السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ ہاوو تۄہہِ واٹس ایپ میسیج کوثر جانہِ۔ کۄس کوثر جان؟ یۄس اننت ناگس منٛز مٲرٕکھ، أڑۍ چھِ ونان أمِس ہسا گوٚو ہارٹ اٹیک۔ وۄنۍ ہاوٕ بہٕ تۄہہِ واٹس ایپ میسیجز، تٔمۍ چھےٚ کٔرمٕژ أکِس کورِ سۭتۍ واٹس ایپ چیٹنگ، اور تٔمۍ کیٛاہ کیٛاہ چھُ أمِس ووٚنمُت، پنُن حال چھُنس ووٚنمُت، کیٛاہ یِم چھا مےٚ ستاوان کِنہٕ یِم کیٛاہ چھِ مےٚ کران، تہِ وٕچھِو تُہۍ یتھ ویڈیوس منٛز۔ ویڈیو وٕچھزیو اینڈس تام۔ باقٕے چینل چھُنہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ أمِس کورِ ہٕنٛز، ییٚمۍ کوثر جانس سۭتۍ چھےٚ کٔرمٕژ واٹس ایپ چیٹنگ۔ یِم چھِ مےٚ کوثر جانو میسیج کٔرمٕژ، دوٚپُن، "صائمہ گھر جا رہی ہے، اس کو دین"، اکھ سیکنڈ، اکھ سیکنڈ۔ دوٚپُن، "صائمہ گھر جا رہی ہے، اس کو دینے بولو جاؤ۔" مےٚ دوٚپُس، "اَدٕ سا۔" دوٚپُن، "میرے کو سارے کام کرنے پڑتے ہیں، آپ کی قسم، میں خود بہت بیمار ہوں۔" تِمن چھُنہ ییٖژاہ ہن یِوان اَتہِ دۄن آپریشن، أمِس ٲسۍ زٕ آپریشن، أمِس پُشروو کالہٕ کالے کِتھ۔ یِم ہسا چھِ، یہِ چھِ سۄ لڑکی یۄس یِمو قتل کٔر۔ مےٚ حظ پٮ۪وان سارے کامہٕ کرنہِ۔ دَپان، "ان کو بیماری ہے، وہ بہت، ان کو بیماری، وہ بھی بہت بڑی، ان کو میرا درد نہیں دکھ رہا ہے۔" یہِ ہسا چھِ مےٚ تٔمۍ کورِ کٔرمٕژ۔ یہِ حظ مےٚ کٔرمٕژ تٔمۍ کورِ میسیج۔ "ان کو مجھ سے بہت زیادہ ضد ہے۔" کٔژ ضد ٲسٕس؟ یِم چھِنہ وَنان، یِم چھِنہ وَنان، یہِ ٲس شرمناک کوٗر، یہِ ٲس نہٕ یَژھان پَنُن حال کٲنٛسہِ سۭتۍ۔ أمۍ چھِ ہر کانٛہہ پٔرسٕنَل کَتھ کٔرمٕژ مےٚ سۭتۍ۔ یہِ حظ چھُ ثبوٗت۔ کٔژ ضد ٲسٕس؟ اَکھ سیکنڈ، اَکھ سیکنڈ، اَکھ سیکنڈ۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، تُہُنٛد وَنُن کیٛاہ چھُ اَتھ مُتعلِق؟ کیٛاہ یہِ آسہِ کھا قتل کوٚرمُت کِنہٕ یہِ آسہِ ہارٹ اٹیک گوٚمُت؟ یَپٲرۍ اوس دَپان میڈیکل رپورٹ ہسا واتہِ، آز چھِ ہارٹ اٹیک گوٚمُت کِنہٕ یہِ کیٛاہ چھُ گوٚمُت، لیکن وُنہِ ووت نہٕ رپورٹ کِہیٖنۍ نہٕ۔ ییٚلہِ واتہِ، انشاء اللہ الرحمن وَنو بہٕ تۄہہِ تَمہِ ساتہٕ۔ باقٕے تُہٕنٛز کیٛاہ راے چھِ اَتھ مُتعلِق، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ وۄنۍ چھِ تٔمِس لٔڑکہٕ سٕنٛدۍ گرِکۍ وَنان، ہے، أمِس ہسا گوٚو ہارٹ اٹیک، اَسہِ ہسا چھُنہٕ کٕہٕنۍ تہِ خطا، اَسہِ ہسا کوٚرُس نہٕ کِہیٖنۍ نہٕ، أسۍ ہسا ٲسۍ رچھان۔ یَپٲرۍ چھُ ہُمہِ سۭتۍ کورِ ہٕنٛدۍ گرِکۍ وَنان، نسا یِموٕے ہسا دٔج، یِموٕے ہسا ٲسۍ أمِس پامہٕ دِوان۔ اور سچٲیی چھَنہٕ زٕہٕنۍ تہِ چھُپان، یہِ کَتھ تھٲیزیو یاد، سچٲیی چھَنہٕ زٕہٕنۍ تہِ چھُپان، اگر خبر کیٛاہ تہِ گژھِ۔ یُتھُے سچٲیی برونٛہہ کُن، تَمہِ ساتہٕ نَنہِ سٲرسٕے کٔشیٖرِ۔ باقٕے چینل چھُنہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔